یہِ گۄڈٕنیُک سوال چھُ، یِم چھِ ناگام چاڈورہ پٮ۪ٹھ چھُ آمُت، یِم چھِ سروِش نذیٖر، یِم چھِ سوال پرٛژھان کہِ اگر قرآن کٲنٛسہِ کم یاد آسہِ، یا اگر یاد آسٮ۪س نہٕ کِہیٖنۍ، یا اگر سُہ وٕنکیٚس تراویح نماز پران چھُ گرِ، یا اگر تٔمِس زیٖٹھ کانٛہہ تلاوت کرٕنۍ چھِ، تہٕ کیٛاہ سُہ ہیٚکیٛاہ تراویح نمازِ منٛز یا بیٚیہِ کُنہِ نمازِ منٛز قرآن شریف اتھس منٛز رٔٹِتھ پٔرِتھ، یا ایٖوٕن موبایلس منٛز تہِ چھِ آز قرآن ایپس آسان، ایپلیکیشنز آسان، سُہ ہیٚکیٛاہ تمہِ پٮ۪ٹھ پٔرِتھ؟ چوٗنٛکہِ محترم رئیس صٲب، صحیح بخاریس اندر چھُ حدیث مبارک، وكانت عائشة رضي الله عنها يؤمها عبدها ذكوان من المصحف، کہِ حضرت عائشہ رضی اللہ عنہا اوس غلام اکھ، ییٚمِس ناو اوس ذکوان، سُہ اوس حضرت عائشہ ہس پرناوان نماز مصحف پٮ۪ٹھے۔ أمِس غلامس اوس قرآن کم یاد، چوٗنٛکہِ یِم چھِ نوافل، تراویح نماز چھِ نفل نماز۔ اگر انسان قرآن پٮ۪ٹھ یہِ نماز پرنایہِ، اتھ چھُنہٕ کٕہٕنۍ تہِ حرج۔ اور اگر کٲنٛسہِ شخصس موبایلس منٛز قرآن چھُ، یہِ ہیٚکہِ موبایل تہِ اتھس کٮ۪تھ رٔٹِتھ اور امہِ پٮ۪ٹھ ہیٚکہِ یہِ نفل نماز ادا کٔرِتھ۔ فرض نماز گژھِ کرُن پرہیز، فرض نماز گژھِ نہٕ مصحف رٹُن اتھس کٮ۪تھ کینٛہہ۔ البتہ تراویح نمازِ منٛز چھُنہٕ کٕہٕنۍ تہِ حرج، یہِ ہیٚکہِ آرام سان امہِ پٮ۪ٹھ نماز پرنٲوِتھ یا نماز پٔرِتھ۔ سبحان اللہ۔ بیٛاکھ سوال چھُ، خان صاحب بڈگام پٮ۪ٹھ چھِ یِم، مختار صٲب پرٛژھان، مغرب اذان پتہٕ کوتاہ ٹایم گژھِ نماز خٲطرٕ مقرر یُن تھاونہٕ؟ بِلکُل حض، چوٗنٛکہِ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، اذان تہٕ اقامتس دوران چھِ زٕ رکعت۔ بین کل اذانین صلاۃ۔ ترٛیٚیہِ لٹہِ فرموو پیغمبر کریم علیہ الصلوۃ والسلامو کہِ دۄن اذانن درمیان، یعنی اکھ گٔے اذان تہٕ بیٛاکھ گوٚو تکبیر، یتھ أسۍ کٲشِر پٲٹھۍ ونان چھِ اقامت۔ بِلکُل۔ یُس زن اقامت تہٕ اذان چھُ، اتھ درمیان چھِ نمازِ زٕ رکعت حض فی کُنہِ نمازِ کوٚرمُت بیان رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ فرمووُکھ لمن شاء، یہِ حدیث چھُ صحیح بخاری کتاب الاذانس منٛز، فرمووُکھ ترٛیٚیِمہِ لٹہِ کہِ ییٚمِس خۄش گژھِ۔ اچھا، ییٚمِس خۄش گژھِ۔ آ، بہتر تہٕ افضل چھُ کہِ اگر انسانن اذان دِژ، تمہِ پتہٕ گژھِ کینٛہہ وقفہٕ کرُن، چوٗنٛکہِ آز چھُ رمضان، رمضانس منٛز چھِ واریاہ آسان افطارس سۭتۍ مشغوٗل۔ بِلکُل۔ آز پزن اسہِ کم از کم، یِتھ پٲٹھۍ أسۍ مسجد حرامُک وٕچھو یا مسجد نبیُک وٕچھو، کم از کم چھُ رمضانس منٛز تتہِ مغرب بانگہِ پتن 10 منٹ فرق آسان۔ گویا اگر أسۍ آز 10 منٹ تھاوو نہٕ، مگر کم از کم گژھِ مُسلمانن دیُن اصل پٲٹھۍ افطار کرنہٕ۔ 5، 8، 10 منٹ اگر ییٚتہِ تہِ تھاوو، اتھ چھُنہٕ کٕہٕنۍ تہِ حرج حض۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ آمین۔ سبحان اللہ۔ مدثر صٲب چھِ گاندربل پٮ۪ٹھ سوال پرٛژھان، گرس منٛز، چوٗنٛکہِ سٲری چھِ وٕنکیٚس گرسٕے منٛز باجماعت تہِ نماز پران یا انڈیویجولی تہِ چھِ ہٮ۪کان نماز وٕنکیٚس پٔرِتھ، گرس منٛز اگر وۄنۍ جماعت کانٛہہ قٲیِم کرِ، اقامت چھا ضروٗری؟ بِلکُل حض۔ سوال چھُ بہتر کہِ اگر گرس منٛز أسۍ جماعت نماز پرو، تمہِ خٲطرٕ چھُ اقامت حض۔ تمہِ خٲطرٕ چھُ ضروٗری۔ بِلکُل حض۔ تِکیازِ رسول اللہ صلی اللہ علیہ وسلم فرموو سنن ابی داؤد، کتاب صلاۃ السفر، فرمووُکھ، تُہۍ وٕچھِو میٲنِس أمِس بندس کُن، یہِ چھُ نماز تہِ پران، یہِ پَرِ اذان تہِ، بیٚیہِ چھُ پران تکبیٖر۔ بہتر تہٕ افضل چھُ اگر تُہۍ گرس منٛز جماعت چھُو ادا کران، اکھ پرِ تکبیٖر اور بیٛاکھ کرِ امامت۔ وۄنۍ چھُ سوال محترم رئیس صٲب، ییٚتیُک کرو أسۍ یہِ کلیئر کہِ اگر گرس منٛز اکُے مرد چھُ، باقٕے چھِ مستوٗرات۔ بِلکُل۔ یِمن چھِ جماعت نماز پرٕنۍ۔ صحیح۔ مرد پرِ بٕتھِ کنٮ۪تھ نماز، مستوٗرات پرن پٔتۍ کِنۍ۔ سوال چھُ، وۄنۍ کُس پرِ تکبیٖر؟ اتُتھ پزِ یُس امام آسہِ، یُس مرد آسہِ، سُہ پرِ پانے تکبیٖر تہِ، سُہ پرنایہِ پانے نماز تہِ، اتھ چھُنہٕ کٕہٕنۍ تہِ حرج۔ اچھا۔ مگر ییٚلہِ أسۍ گرس منٛز جماعت پرو، تکبیٖر گژھِ پرُن اور تمہِ پتہٕ گژھِ نماز پرٕنۍ۔ سبحان اللہ۔ تہٕ اتھ سۭتۍ اوس بیٛاکھ اکھ ضمنن مےٚ تۄہہِ کتھ، چوٗنٛکہِ اقامتٕچ کتھ آیہِ، وۄنۍ اگر انسان کُنُے زوٚن چھُ نماز پران، مطلب، یہِ چھُنہٕ جماعت پران کینٛہہ، یہِ چھُ انڈیویجول نماز پران، ییٚمہِ ساتہٕ یہِ فرض نماز چھُ پران، أمِس چھا گۄڈٕ اقامت پرٕنۍ کِنہٕ کِہیٖنۍ نہٕ؟ اگر انسان تمہِ ساتہٕ تہِ اقامت پرِ، تتھ چھُنہٕ کٕہٕنۍ تہِ حرج حض۔ یِتھ پٲٹھۍ مےٚ بیان کوٚر اوٚتانۍ حدیث مبارک سنن ابی داؤد کتاب صلاۃ السفرس منٛز چھُ کہِ اکھ شخص اوس یُس زن پہاڑ چہِ چوٹی پٮ۪ٹھ اوس پنُن جب رچھان، تٔمۍ شخصن پٔر اذان تہِ، بیٚیہِ پٔرٕن اقامت تہِ۔ اچھا۔ ربن فرموو، انظروا الی عبدی، تُہۍ وٕچھِو أمِس میٲنِس بندس کُن، ھذا یؤذن، اکھ دِژ أمۍ اذان، ویقیم الصلاۃ، بیٚیہِ دِژٕن نمازِ ہٕنٛز اقامت تہِ، بیٚیہِ کوٚرُن تکبیٖر۔ گویا اگر انفرٲدی نمازِ خٲطرٕ أسۍ تکبیٖر تہِ پرو، اتھ چھُنہٕ کٕہٕنۍ تہِ حرج۔ وۄنۍ اگر نہٕ کٲنٛسہِ تکبیٖر کوٚر، تٔمۍ سٕنٛز نماز چھِ جٲیز۔ وٕنکیٚس چھِ أسۍ سوشل میڈیاہَس پٮ۪ٹھ وٕچھان، تۄہہِ پانہٕ تہِ آسہِ تۄہہِ وٕچھمُت کہِ خاص کر فیس بُکَس پٮ۪ٹھ پرٛٮ۪تھ دۄہ چھُ سحری ٹایم پٮ۪ٹھَے یِم شروٗع گژھان فوٹوگرافس، تَتھ پٮ۪ٹھ چھُ آسان لیکھِتھ، ماہ رمضان دُعا فار ڈے 1، گۄڈٕنِکہِ دۄہ خٲطرٕ دُعا، ماہ رمضان دوٚیمہِ دۄہہِ خٲطرٕ دُعا، ترٛیٚیمہِ دۄہہِ خٲطرٕ دُعا۔ کیٛاہ یِم دُعا چھا مسنوٗن، یِم چھا صحیح دُعا؟ بِلکُل، بِلکُل محترم رئیس صٲب، یِم دُعا چھِنہٕ قطعی طور تہِ مسنوٗن کینٛہہ۔ رمضانس اندر ییٚمِس یُس یہِ دُعا خۄش گژھِ، رمضان چھُ رحمتُک رٮ۪تھ، رمضان چھُ مغفرتُک رٮ۪تھ، رمضان چھُ عتق من النیرانُک رٮ۪تھ۔ یہِ رحمت، یہِ مغفرت، یہِ نارِ جہنم نِش آزٲدی چھِ فی کُنہِ رٲژ تہٕ فی کُنہِ دۄہس منٛز گژھان۔ سبحان اللہ۔ کانٛہہ پرٹِکیولر، کانٛہہ خاص چھُنہٕ اتھ خٲطرٕ کینٛہہ۔ بِلکُل، مُسلمان گژھِ نہٕ تخصیٖص کرُن کینٛہہ کہِ گۄڈٕنِکہِ دۄہ پرو یہِ دُعا، دوٚیمہِ دۄہ پرو یہِ دُعا، ترٛیٚیمہِ دۄہ پرو یہِ دُعا۔ اگر کانٛہہ شخص گۄڈٕنِکۍ دۄہ رحمت منٛگہِ، کیٛاہ سُہ ہیٚکہِ نا دوٚیمہِ دۄہ رحمت منٛگِتھ رۄبس؟ بِلکُل، کیٛازِ نہٕ؟ اگر دوٚیمہِ دۄہ کانٛہہ مغفرت منٛگہِ، سُہ ہیٚکہِ نا ترٛیٚیمہِ دۄہ تہِ رۄبس مغفرتُک سوال کٔرِتھ؟ بِلکُل۔ محترم رئیس صٲب، یِم چھِنہٕ مسنوٗن اذکار کینٛہہ، یِمو چیٖزو نِش پزِ مُسلمانس بچُن۔ سبحان اللہ۔ یاسر صٲب چھُ بیٛاکھ سوال تۄہہِ پرٛژھان کہِ اگر اچانکن یا کُنہِ وجہ سۭتۍ اگر تھۄکھ نٮ۪نٛگلِتھ گژھِ، تَمہِ سۭتۍ چھا روزٕ پھٕٹان؟ اکھ۔ نمبر 2، اگر وۄنۍ زُکام آسہِ اِنسانس کُنہِ سۭتۍ، تَمہِ ساتہٕ اگر اکثر چھُ گژھان کہِ اِنسان چھُ تھۄکھ نٮ۪نٛگلاوان، تَمہِ سۭتۍ ما چھُ روزٕ پھٕٹان؟ بِلکُل چھُنہٕ کٕہٕنۍ تہِ روزن پٮ۪ٹھ اثر واتان۔ اگر کٲنٛسہِ تھۄکھ نٮ۪نٛگلٲو یا اگر کٲنٛسہِ زُکام چھُ کنٹِنیوٗ، اگر أمِس یہِ تھۄکھ نٮ۪نٛگلِتھ تہِ چھُ گژھان، اَمہِ سۭتۍ چھُنہٕ روزٕ پھٕٹان کینٛہہ، روزن چھُنہٕ کٕہٕنۍ تہِ کراہت واتان۔ شُکریہ۔ بیٛاکھ اکھ سوال چھُ، یِم چھِ فضا جی، یِم زَن کۄپوارِ پٮ۪ٹھ چھِ سوال لیکھان، ترٲوی ہٕنٛز نیت، یہِ چھا اَکہِ لَٹہِ کَرٕنۍ کِنہٕ یہِ چھِ بار بار کَرٕنۍ دۄیہِ دۄیہِ رکٲژ پَتہٕ؟ یہِ تراویح یۄس چھِ أسۍ محترم رئیس صٲب پَران، تراویح نٮ۪ماز چھِ أسۍ، اَتھ چھِ گۄڈٕنٮ۪تھ نیت کَرٕنۍ حظ۔ الگ الگ دۄن دۄن رکٲژن چھِ نیت کَرٕنۍ ضروٗری کینٛہہ۔ مُسلمان یُتھُے کھڑا گوٚو، یہِ بیوٗٹھ صفس منٛز یا یہِ بیوٗٹھ مُصلحس پٮ۪ٹھ، أمِس چھُ دِلس منٛز اِرادٕ وُنہِ کہِ مےٚ چھِ یہِ تراویح نٮ۪ماز، مےٚ چھِنہٕ یہِ فرض نٮ۪ماز کینٛہہ۔ بِلکُل۔ ییٚمہِ ساتہٕ أمۍ دِلس منٛز یہِ نیت تھٲو، أمِس چھُنہٕ وۄنۍ بار بار باقین رکٲژن، باقین نٮ۪مازن یہِ نیت کرنٕچ ضروٗرت کینٛہہ، بلکہِ یہِ ہیٚکہِ گۄڈٕنِکہِ ساتٕے یہِ نیت کٔرِتھ حظ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ بیٛاکھ اکھ سوال چھُ، یِم زَن بشیٖر صٲب چھِ حاجن پٮ۪ٹھ لیکھان، چوٗنٛکہِ ماہِ رمضانس منٛز چھُ اکثر أسۍ بوزان تہِ وعظ و تبلیغس منٛز تہِ کہِ جنتٕکۍ دروازٕ ہسا چھِ یَلہٕ گژھان۔ اہن حظ۔ تہٕ اتھ دوران اگر کانٛہہ فوت سپدِ، اگر کانٛہہ مَرِ، تیٚلہِ چھا یہِ جنتس منٛز سیوٚد گژھان؟ وٕچھ حظ، یُس یہِ حدیث چھُ اتھ متعلق، یُس رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ ییٚلہِ رمضان چھُ دٲخل گژھان، فتحت ابواب الجنہ وغلقت ابواب النار، جنتٕکۍ دروازٕ چھِ یَلہٕ گژھان اور جہنمٕکۍ دروازٕ چھِ بنٛد گژھان، وصفدت الشیاطین، اور سرکش شیاطین چھِ یِوان قید کرنہٕ۔ مسلہٕ چھُ محترم رئیس صٲب کہِ اگر کانٛہہ شخص رمضانس منٛز گُزریو، کیٛاہ یہِ شخص گژھِ ہا جنتس کِنہٕ نہ، تِکیٛازِ جنتٕکۍ دروازٕ چھِ یَلہٕ۔ اگر کٲنٛسہِ ذہنس منٛز یہِ مفہوٗم چھُ اَمہِ حدیثُک، یہِ چھُنہٕ صحیح کینٛہہ۔ تِکیٛازِ اَمہِ حدیث تل چھُ اَسہِ یہِ تران فِکرِ کہِ أمۍ سُنٛد جنتس منٛز دٲخل گژھُن چھُ أمۍ سٕنٛدِ عملہِ پٮ۪ٹھ دارومدار۔ بِلکُل۔ رسول اللہ صلی اللہ علیہ وسلم فرمو صحیح حدیث، فرموکھ، من قال لا الہ الا اللہ ابتغاء وجہ اللہ، ییٚمۍ ہسا لا الہ الا اللہ پوٚر اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، پتہٕ گوٚو أمِس اختتام أتھۍ لا الہ الا اللہ پٮ۪ٹھ، اللہ تعالیٰ کرِ أمِس جنت نصیب۔ یِتھے پٲٹھۍ یہِ من صام یوماً، ییٚمۍ ہسا روزٕ تھایہِ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، پتہٕ گوٚو أمِس یِمنٕے روزن پٮ۪ٹھ انتقال اور أمِس تہِ کرِ اللہ تعالیٰ جنتس منٛز دٲخل۔ یِتھے پٲٹھۍ ییٚمۍ صدقہٕ کوٚر اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، أتھۍ پٮ۪ٹھ گوٚژھ اختتام، اللہ تعالیٰ کرِ أمِس تہِ جنتس منٛز دٲخل۔ مگر یوٚتَتھ چھُنہٕ سُہ مفہوٗم کینٛہہ کہِ یُس تہِ رمضانس منٛز مرِ، سُہ اَژِ ڈائریکٹ جنتس، بلکہِ یہِ چھُ أمۍ سٕنٛدِس عملہِ پٮ۪ٹھ دارومدار۔ یہِ چھُنہٕ خٲلی مجرد یہِ کینٛہہ یُس رمضانس منٛز مرِ تہٕ سُہ اَژِ جنتس اندر۔ کانٛہہ شخص چھُ آسان، اللہ تعالیٰ بچٲیِن، کانٛہہ آسہِ بُرٲیین منٛز مُبتلا، شرکس منٛز آسہِ مُبتلا، خرافاتن منٛز آسہِ مُبتلا، پتہٕ اگر سُہ رمضانس منٛز گُزرِ، أسۍ کتہِ ونو کہِ تٔمِس دی جنت ربِ کائنات؟ اتھ معاملس منٛز چھُ یہِ مفہوٗم غلط۔ تہٕ یُس تہِ ماہِ صیامس منٛز گُزرِ، تٔمۍ سٕنٛدٮ۪ن عملن پٮ۪ٹھ گژھِ تٔمۍ سُنٛد حساب قٲیِم، تٔمۍ سٕنٛدٮ۪ن عملن پٮ۪ٹھ چھُ تٔمۍ سُنٛد دارومدار، اور اگر تٔمۍ سٕنٛز عملہٕ رٕژ آسن، اللہ تعالیٰ کرِ تٔمِس انشاءاللہ جنت نصیب۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ طلحہ چھِ لیکھان بڈگامہِ پٮ۪ٹھٕ، اگر گرس منٛز، چوٗنٛکہِ وٕنکیٚس چھِ گرسٕے منٛز نٮ۪ماز سپدان، یا اگر مسجد منٛز تہِ یہِ کُنہِ ساتہٕ نٮ۪مازِ منٛز گژھان چھُ، اکھ رکعت اگر مولوی صٲبن اختتام پذیٖر آسہِ کٔرمٕژ، تٔمۍ آسہِ مۄکلٲومٕژ، وۄنۍ آسہِ سُہ پانہٕ ووٚتھمُت دوٚیمہِ رکعت خٲطرٕ کھڑا۔ أتھۍ منٛز اگر کانٛہہ بیٛاکھ نفر نیٚبرٕ پٮ۪ٹھ مسجد شریفس اندر ژاو، ییٚمہِ ساتہٕ دوٚیمہِ رکعت منٛز شٲمِل سپدِ، ییٚلہِ اللہ اکبر کرِ، امہِ پتہٕ چھا أمِس ثنا پرٕنۍ کِنہٕ یہِ ہیٚکہِ ڈائریکٹ سٹارٹ کٔرِتھ؟ ثنا چھُنہٕ ضروٗری پرٕنۍ کِہیٖنۍ حظ، چوٗنٛکہِ یۄس یہِ مفتاح الصلاۃ چھُ، یہِ چھُنہٕ ضروٗری اَمہِ ساتہٕ پرٕنۍ کینٛہہ۔ یہِ گژھِ نٮ۪مازِ منٛز دٲخل، اور اگر امام قرأت کران آسہِ، یہِ بوزِن یہِ قرأت، اور سورہ فاتحہ چھُ أمِس پرُن ضروٗری۔ یہِ یُس زن مفتاح الصلاۃ چھِ نٮ۪مازِ ہٕنٛز کُنٛز، یہِ چھُنہٕ أمِس پرٕنۍ ضروٗری کینٛہہ، اَمہِ ورٲے تہِ چھِ نٮ۪ماز جٲیِز۔ اور بیٚیہِ چھُ محترم رئیس صٲب اَتھ منٛز کہِ یہِ کرِ یہِ، ییٚمہِ ساتہٕ یہِ دوٚیمہِ رکعت منٛز دٲخل گوٚو، یہِ کرِ امام صٲبس سۭتۍ لگاتار یہِ نٮ۪ماز، پتہٕ یُس رکعت أمِس چھُٹہِ، سُہ کرِ یہِ پانس سۭتۍ مُکمل۔ بِلکُل، بِلکُل۔ أمِس چھِنہٕ ثنا پرٕنۍ ضروٗری کینٛہہ حظ۔ بِلکُل، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ یِم چھِ، بیٛاکھ اکھ سوال چھُ، یِم چھِ ارشاد صٲب لیکھان شالمٲر پٮ۪ٹھ، لیکھان چھِ کہِ روزن ہٕنٛز نیت چھا زبٲنۍ سۭتۍ کرٕنۍ ضروٗری تہٕ افطار وقتہٕ کیٛاہ چھُ صحیح تہٕ مسنوٗن دُعا؟ وٕچھ حظ، یُس زن نیت چھُ، محترم رئیس صٲب، نیت چھُ، اتھ چھِ نیتس معنی ارادۃ القلب، یہِ چھُ دِلُک ارادٕ۔ اگر پیغمبر کریم علیہ الصلوۃ والسلامو پننہِ دہانہِ مبارکہٕ یِمن روزن ہٕنٛز نیت کٔرمٕژ چھِ، تیٚلہِ پزِ اُمتس نیت کرٕنۍ۔ اگر نہٕ اَسہِ ثبوٗت چھُ اَسہِ میلان کہِ پیغمبر کریم علیہ الصلوۃ والسلامو کوٚر پننہِ زبانہِ مبارکہٕ سۭتۍ نیت، تیٚلہِ پزِ اُمتس بچُن، اُمتس پزِ نہٕ نیت الفاظ ونٕنۍ کینٛہہ، بلکہِ نیت ووٚن مےٚ، یہِ چھُ دِلُک ارادٕ۔ بِلکُل۔ صبحٲے یُتھُے محترم رئیس صٲب سحرس چھُ مُسلمان وۄتھان، أمِس چھِ اَمے ساتہٕ نیت آسان کالہٕ پٮ۪ٹھَے کہِ مےٚ چھُ پگاہ بِہُن روزدَر۔ صحیح۔ أمِس کیٛاہ چھُ ضروٗری وَنُن وۄنۍ رۄبَس، پروردگارا، مےٚ کھیوٚمے سحر، مےٚ۔ بِلکُل۔ رۄب چھُ علیم بذات الصدور، سُہ چھُ سانٮ۪ن دِلن ہٕنٛدۍ حال زانان۔ اس لیے چھُ ابن قدامہ تہِ رحمہ اللہ، ابن تیمیہ چھُ، ابن قیم چھُ، امام نووی چھُ، ملا علی قاری رحمہ اللہ چھُ، یا یِم تہِ مجالس افتاء چھِ، تِمو چھُ فتویٰ دیُتمُت کہِ زبٲنۍ سۭتۍ گژھِ نہٕ نیت کرٕنۍ کینٛہہ۔ مُسلمانس پزِ نیت تھاوٕنۍ دِلس منٛز کہِ بہٕ ہسا گوٚوُس کھڑا، مےٚ چھِ اللہ تعالیٰ سٕنٛز رضا خٲطرٕ روزٕ تھاونہِ، أتھۍ پٮ۪ٹھ کرِ اختتام۔ افطارس یُس أسۍ دعا منٛگو محترم رئیس صٲب، صحیح دعا چھُ، افطارس گژھِ دعا منٛگُن، ذهب الظمأ وابتلت العروق وثبت الأجر إن شاء الله۔ یہِ چھُ مسنون دعا، یُس دعا پران ٲسۍ محمد عربی صلی اللہ علیہ وسلم۔ یہِ دعا گژھِ تَمہِ ساتہٕ پرُن۔ اور یہِ دعا کَمہِ ساتہٕ پرو، چوٗنٛکہِ سوال تہِ گوٚو، جواب تہِ بوزن سٲری۔ اکثر چھُ اَسہِ وُچھمُت کہِ اَسہِ چھُ ترٛیشہِ گِلاس اَتھس کٮ۪تھ آسان، أسۍ چھِ آسان پیاران کہِ مسجد منٛز کر گژھِ اذان تہٕ أسۍ کرہو افطار۔ بِلکُل۔ مگر أسۍ چھِ عموٗماً واریاہ تِم یِم زن افطار کرنہٕ برونٛٹھٕے چھِ یہِ دعا پران، یا چھِ تِم بدل دعا پران، اللهم لك صمت وبك آمنت وعليك توكلت وعلى رزقك أفطرت۔ أسۍ چھِ سٲری یِم دعا، یِم چھِ صحیح دعا چھُ، ذهب الظمأ وابتلت العروق وثبت الأجر إن شاء الله۔ أسۍ چھِ یہِ دعا پران افطار کرنہٕ برونٛٹھ۔ اصل چھُ افطار کرُن بسم اللہ سۭتۍ شروع، اور یہِ دعا چھُ کرُن افطار کرنہٕ پتہٕ۔ اچھا۔ ذهب الظمأ معنی گوٚو رگہٕ گٔے تر۔ یِم کر گژھن تر؟ ییٚمہِ ساتہٕ اِنسان چیٚیہِ یا کھیٚیہِ کینٛہہ۔ ییٚمہِ ساتہٕ اِنسان چیٚیہِ یا کھیٚیہِ کینٛہہ۔ أسۍ چھِ کھٮ۪نہٕ برونٛٹھٕے تہٕ چٮ۪نہٕ برونٛٹھٕے وَنان، رۄبا، رگہٕ گٔے تر۔ تِم چھِ وُنہِ خۄشکٕے آسان، تِم چھِنہٕ تر آسان گٔمژٕ کینٛہہ۔ وابتلت العروق، ترٛیش ژٔج یا مےٚ گٔے رگہٕ تر، یِم چھِ تیٚلہِ ییٚلہِ اِنسان کھیٚیہِ چیٚیہِ کینٛہہ۔ وثبت الأجر إن شاء الله، اور اللہ تعالیٰ دِیہِ اِنشاءاللہ یِمن روزن تہِ اجر۔ یہِ دعا گژھِ مُسلمان اَمہِ ساتہٕ پرُن، اور یِہوٚے چھُ مسنون دعا۔ انشاءاللہ، انشاءاللہ۔ تہٕ یہِ چھُ ٲخری سوال، یِم چھِ سرور مشرف، یِم زن بڈگامہِ پٮ۪ٹھ سوال چھِ لیکھان اَسہِ۔ سوشل ڈسٹینسنگ متعلق چھِ پرٛٮ۪تھ کُنہِ جایہِ وٕنکیٚس کتھ سپدان، تہٕ گرس منٛز ییٚمہِ ساتہٕ أسۍ جماعت قٲیِم کرو، تتھ منٛز تہِ چھا سوشل ڈسٹینسنگ ہُنٛد خیال تھاوُن؟ اگر تھاوو، تیٚلہِ چھِ صفن منٛز دوٗر دوٗر کھڑا روزُن، تہٕ اتھ متعلق کیٛاہ حُکم چھُ؟ وٕچھ حظ، یُس یہِ التباعد من الصفوف چھُ، صفن منٛز دوٗر روزُن، یہِ چھُنہٕ جٲیز کِہیٖنۍ۔ مُسلمان گژھِ یہِ کلیئر تھاوُن کہِ اگر از کینٛہہ مُسلمان چھِ اللہ تعالیٰ سُنٛد رۄخصت ترٛٲیِتھ کہِ گرن منٛز پرہو نٮ۪ماز، تِم چھِ مسجد منٛز گژھان اور تِم چھِ مسجد منٛز تہِ سوشل ڈسٹینس تھاوان، تِم چھِ مسجد منٛز تہِ 2-2، 4-4 فُٹ گیپ تھاوان، یہِ چھُنہٕ قطعی طور تہِ صحیح کینٛہہ۔ تِکیٛازِ یُتھُے اِنسان جماعتس منٛز کھڑا گوٚو، مُسلمانس پزِ صف رلاوُن، تِکیٛازِ پیغمبر کریٖمو فرمو صلی اللہ علیہ وسلم، صفن درمیان یِم خٲلی جاے چھِ آسان، یِم چھِ شیاطیٖنن ہٕنٛز جاے، یِم ٲسۍزیو مُکمل کران۔ بِلکُل صحیح۔ اور یُس صف رلایہِ، اللہ تعالیٰ چھُ تٔمِس پننِس رحمتس سۭتۍ رلاوان۔ مُسلمان گژھِ نہٕ صف دوٗر دوٗر کرُن کینٛہہ، بلکہِ مُسلمان گژھِ پننِس گرس منٛز نزدیٖک نزدیٖک روزُن، صف گژھِ چارُن، کھۄرس سۭتۍ کھۄر، پھیٚکہِ سۭتۍ پھیوٚک گژھِ پانہٕ ؤنۍ رلاوُن حظ، اور یِہوٚے چھُ بہتریٖن طریٖقہٕ۔ تِکیٛازِ یۄس لطافت، یُس پیار، یُس محبت صف رلاونس منٛز چھُ، سُہ چھُنہٕ دوٗر دوٗر میلان اَسہِ نٮ۪مازِ منٛز کینٛہہ، تِکیٛازِ نٮ۪مازِ ہُنٛد چھُ اکھ مقصد یہِ تہِ، سُہ چھُ اَسہِ اَمہِ سۭتۍ فوتٕے گژھان، ییٚلہِ أسۍ دوٗر دوٗر چھِ بیٚہوان۔ اس لیے چھُ بہتر تہٕ افضل صف کرو نزدیٖک، دوٗر دوٗر بیٚہمو نہٕ کینٛہہ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ بارک اللہ۔ ارشاد صٲب، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تُہُنٛد۔ مےٚ چھِ پتہ تُہۍ چھِو واریاہ زیادٕ عدیٖم الفرصت وٕنکیٚس، مگر اللہ تعالیٰ تھٲیِن تۄہہِ سلامت۔ تُہۍ چھِو واریاہن سٮ۪ٹھاہ سٮ۪ٹھاہ اہم، حالانکہ یِم چھِ بیسک چیٖز، مگر اگر پھٕٹھ نیرِ پرٛٮ۪تھ کُنہِ چیٖزس، پرٛٮ۪تھ کُنہِ معاملس منٛز اگر رہنمٲیی سپدِ، تَمہِ کھۄتہٕ بہتر چھُنہٕ وٕنکیٚس کِہیٖنۍ۔